کۭتیاہ چھِ اَسہِ منٛز تِم یِم گۄناہ گٔژھِتھ پَتہٕ نٲدِم گژھان چھِ. سٲنۍ دِل چھِ سخت بَنیمٕتۍ, سٲنۍ دِل چھِ سخت بَنیمٕتۍ, اَسہِ چھِنہٕ زٕہٕنۍ تہِ احساس گژھان کہِ اَسہِ کوٚر گۄناہ. اگر اِنسانَس احساس گۄناہ آسہِ یِہوٚے چھُ تو گژھان. قلبُ مُنیٖب گوٚو سُہ دِل یُس بار بار رُجوع آسہِ کَران پاک پَروَردِگارَس کُن. تِکیٛازِ الذین اذا فعلوا فاحشة او ظلموا انفسهم ذكروا الله فاستغفروا لذنوبهم. ییٚلہِ مومنن کُنہِ ساتہٕ کانٛہہ غلطی گژھان چھِ, کانٛہہ خطا گژھان چھِ, یِم چھِ فوراً توبہٕ کران, فوراً اللہ تعالیٰ سٕنٛز ذِکر کران. اور قلب منیب و ازلفت الجنۃ للمتقین, یہِ چھِ سورہ قاف سورہ نمبر 50. اللہ تعالیٰ اتھ منٛز فرمان وَ ازلفت الجنت للمتقین, قریب یی کرنہٕ جنت تِمن لُکن یِم متقی ٲسۍ, یِم پرہیزگار ٲسۍ, یِم رۄب سٕنٛز نافرمٲنی نِش بچان ٲسۍ, یِم اللہ تعالیٰ سٕنٛز اطاعت کران ٲسۍ. ھذا ما توعدون لکل اواب حفیظ, یی پرٛٮ۪تھ أکِس تٔمِس دِنہٕ یُس اللہ تعالیٰ ہس کُن رجوع اوس کران, توبہٕ اوس کران. من خشی الرحمن بالغیب وجاء بقلب منیب, یُس کھوٚژ پنٛنِس پروردِگارس, سُہ دِل یُس کھوٚژ پنٛنِس پروردِگارس, ییٚمِس خوف گوٚو, ییٚمِس کانٛہہ غلطی گٔے تمہِ پتہٕ گوٚوُس خوف, اے ربا مغفرت کرتا, مغفرتٕکۍ درواز چھِ تا قیامت انسانس خٲطرٕ کیاہ وٕتھِ. یہِ چھا رۄب سٕنٛز رحیٖمی. أمِس بنٛدس چھِ یِہوٚے اُمید آسان کہِ مےٚ کَر ژٕ معاف. والذین اذا فعلوا فاحشة, کۭتیاہ تہِ گۄناہ آسن کٔرمٕتۍ. اکھ آیت ییٚمہِ ساتہٕ ژھنان چھِ صُبحٲے سَنیوس بہٕ, بیٚیہِ چھِ وٲیمِس یَتھ سِٹیجَس پٮ۪ٹھ بار بار یہِ آیت, قُلْ یا عِبادی الذین اسرفوا علی انفسہم لا تقنطوا من رحمة اللہ. اکھ گٔے اِنسان کٔرۍ گۄناہ, بیٛاکھ گوٚو أمۍ کٔر گۄناہن ہُنٛد اَمبار, بیٛاکھ گوٚو بیٛاکھ گٔے گۄناہ کہِ ییٖتیٛاہ گۄناہ کٔر أمۍ کہِ آسمان زٔمیٖن بوٚر أمۍ پنٛنیو گۄناہو سۭتۍ. أتھی ووٚن اللہ تعالیٰ یا بکُل یا عبادی الذین اسرفوا, میانٮ۪ن بنٛدن کٔرِو حظ دِیِو حظ یہِ خبر تِمن بنٛدن یِمو پنٕنِس پانس پٮ۪ٹھ اسراف چھُ کوٚرمُت گۄناہو سۭتۍ. اکھ گٔے گۄناہ, بیٛاکھ گٔے گۄناہن ہٕنٛز کثرت کٔرمٕژ چھکھ. لا تقنطوا, ییٖتیٛاہ گۄناہ کٔرِتھ تہِ لا تقنطوا من رحمة الله. اگر تُہۍ ییٖتیٛاہ گۄناہ چھُو گٔمٕتۍ توتہِ مہ گژھِو اللہ تعالیٰ سٕنٛز رحمتہٕ نِش نا اُمید. مُسلمان گژھِ نہٕ ہمیشہ تہِ یہِ خیال پنٛنِس ذہنَس اَندَر آسُن اَنُن کہِ بہٕ گژھٕ اللہ, مےٚ دی نہٕ اللہ تعالیٰ, اگر بہٕ اللہ تعالیٰ ہَس منٛگہٕ مےٚ دی نہٕ سُہ کینٛہہ. بٔلکہِ یہِ گژھِ آسُن لا تقنطوا من رحمة الله, أمِس گژھِ یہِ آسُن کہِ مےٚ ہسا پَزِ نہٕ اللہ تعالیٰ سٕنٛز رحمتہٕ نِش نا اُمید سَپدُن, یہِ گژھِ منٛگان روزُن پنٛنِس پروردِگارَس, یہِ گژھِ منٛگان روزُن پنٛنِس پروردِگارَس. أسۍ وٕچھان زکریا علیہ الصلوۃ والسلام کیٛاہ ووٚن, بہٕ چھُس بُڈٕ گوٚمُت ہا, مےٚ چھِنہٕ أڈجَن منٛز وَسٕے کینٛہہ, تَمہِ برعکس تہِ دیُت اللہ تعالیٰ تٔمِس کیٛاہ اولاد. أسۍ چھِ پریشان گژھان ہٹمٕٹا, أسۍ چھِنہٕ پنٛنِس خۄدایَس پٮ۪ٹھ پوٗرٕ یقیٖنٕے اوس, سُہ ما چھِ آزماوان, سُہ ما چھِ آزمٲیِش کَران, سُہ کٔمِس کَرٕ آزمٲیِش, اَن اٮ۪کزام کٔمِس ہیٚیہِ, اٮ۪کزام کٔمِس ہیٚیہِ تٔمِس اِنسانَس ییٚمِس خٲطرٕ تٔمۍ کینٛہہ تھوٚمُت چھِ. گوٚو مُسلمانَس مومنَس تہِ چھِ اٮ۪کزام,